السلام علیکم بچو، اَسہِ چھُ وٕنکیٚنَس میتھ پَرُن۔ کٔڑِو سا پَنُن کِتاب، پَنُن میتھ کٔڑِو، اَتہِ کٔڑِو پیج نمبر 13۔ کوسچن چھِ دِتھ، Arrange the given in ascending order. Ascending order مطلب گوٚو بڑھتی ہوئی ترتیب میں لکھیے۔ بڑھتی ہوئی ترتیب میں لکھیے گوٚو گۄڈٕنٮ۪تھ چھُ وٕچھُن اَسہِ ساروِیو کھۄتہٕ لۄکُٹ نمبر، پَتہٕ تَمہِ کھۄتہٕ بوٚڑ، پَتہٕ تَمہِ کھۄتہٕ بوٚڑ، پَتہٕ تَمہِ نِش بوٚڑ، لاسٹَس پٮ۪ٹھ چھِ لیکھان ساروِیو کھۄتہٕ بوٚڑ نمبر۔ اَمیُک مطلب گوٚو بڑھتی ہوئی ترتیب منٛز چھِ، بڑھتی ہوئی ترتیب گوٚو گۄڈٕنٮ۪تھ یی ساروِیو کھۄتہٕ لۄکُٹ، لاسٹَس پٮ۪ٹھ یِوان چھِ ساروِیو کھۄتہٕ بوٚڑ نمبر۔ وۄنۍ چھِ اَسہِ کوسچن دِتھ 14، 17، 71، 30، 19، 37۔ اَتھ منٛز وٕچھو أسۍ بڑھتی ہوئی ترتیب منٛز وٕچھو أسۍ گۄڈٕنٮ۪تھ کُس یی، گۄڈٕنٮ۪تھ کُس چھُ اَتھ منٛز لۄکُٹ، کُس چھُ اَتھ منٛز ساروِیو کھۄتہٕ لۄکُٹ کُس چھُ۔ ساروِیو کھۄتہٕ لۄکُٹ چھُ اَتہِ 14، تَمہِ نِش بوٚڑ چھُ 17، تَمہِ نِش بوٚڑ چھُ 19، تَمہِ کھۄتہٕ بوٚڑ چھُ 30، تَمہِ کھۄتہٕ بوٚڑ چھُ 37، تَمہِ کھۄتہٕ بوٚڑ، ساروِیو کھۄتہٕ بوٚڑ چھُ 71۔ یِتھَے پٲٹھۍ چھُ کوسچن نمبر 2۔ کوسچن نمبر 2س منٛز چھِ دِتھ 46، 52، 60، 47، 32۔ ساروِیو کھۄتہٕ لۄکُٹ چھُ اَتہِ 32، تَمہِ نِش بوٚڑ چھُ 46، تَمہِ نِش بوٚڑ چھُ 47، تَمہِ نِش بوٚڑ چھُ 52، ساروِیو کھۄتہٕ بوٚڑ چھُ 60۔ یِتھَے پٲٹھۍ چھُ کوسچن نمبر 3۔ کوسچن نمبر 3 چھُ 45، 21، 43، 9، 12۔ اَتہِ چھِ ساروِیو کھۄتہٕ لۄکُٹ 9، تَمہِ نِش بوٚڑ چھُ 12، تَمہِ نِش بوٚڑ چھُ 21، تَمہِ نِش بوٚڑ چھُ 43 تہٕ ساروِیو کھۄتہٕ بوٚڑ چھُ 45۔ پَتہٕ چھُ کوسچن نمبر 4۔ کوسچن نمبر 4 چھِ 19، 47، 52 تہٕ 40۔ اَتہِ چھِ ساروِیو کھۄتہٕ لۄکُٹ 19، تَمہِ نِش بوٚڑ چھُ 40، تَمہِ نِش بوٚڑ چھُ 45، تَمہِ نِش بوٚڑ چھُ 47، ساروِیو کھۄتہٕ بوٚڑ چھُ 52۔